فَأَنْقَذَكُمْ مِنْهَا بِالْإِيمَانِ، پتہٕ بچوونو تُہۍ خۄدایَن ببرکتِ ایمان۔ كَذَلِكَ كَمَا بَيَّنَ لَكُمْ مَا ذُكِرَ، یِتھے پٲٹھۍ، یِتھ پٲٹھۍ بیان آو تُہنٛدِ باپتھ کرنہٕ، تہِ کِسا، یہِ کِسا ذِکر آو کرنہٕ۔ يُبَيِّنُ اللَّهُ لَكُمْ آيَاتِهِ، بیان چھُ کران خۄداے تُہنٛدِ باپتھ پنٕنۍ آیات۔ لَعَلَّكُمْ تَهْتَدُونَ، تاکہِ تُہۍ لٔبِو سیٚز وَتھ۔ پتہٕ چھِ فرماوان، وَلْتَكُنْ مِنْكُمْ أُمَّةٌ يَدْعُونَ إِلَى الْخَيْرِ، تۄہہِ منٛز گژھِ اکھ جماعتہ آسٕنۍ، یِم دعوت آسن دِوان اسلامس کُن، وَيَأْمُرُونَ بِالْمَعْرُوفِ، بیٚیہِ آسن تِم حُکم دِوان نیکی ہُنٛد، وَيَنْهَوْنَ عَنِ الْمُنْكَرِ، بیٚیہِ رُکاوان آسن بُرٲیی نِش، بدی نِش۔ وَأُولَٰئِكَ الدَّاعُونَ الْآمِرُونَ وَالنَّاهُونَ، تِم یِم دعوت آسن دِوان، بیٚیہِ گُناہو نِش آسن رُکاوان۔ هُمُ الْمُفْلِحُونَ، تِمے چھِ کامیاب، الْفَائِزُونَ، کامیاب۔ وَمِنْ لِلتَّبْعِيضِ لِأَنَّ مَا ذُكِرَ فَرْضُ كِفَايَةٍ۔ مِن ہسا چھِ دَپان یہِ فرضِ کفایہ۔ کیٛاہ چھِ؟ فرضِ کفایہ۔ کفایہ، یعنی سٲری گژھن نہٕ بِہِتھ روزٕنۍ کینٛہہ، أڑۍ گژھن دعوتٕچ کٲم کَرٕنۍ۔ اگر سٲری بیٚہن، سٲری گژھن گُناہ گار۔ لا يلزم كل أمة ولا يليق بأحد كالجاهل۔ دَپان پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ کٔرِتھ تہِ کینٛہہ، اَڑٮ۪ن چھُنہٕ تیوٗتاہ علم تہِ آسان کینٛہہ تہِ۔ البتہ تِم نیرن اَمہِ موٗجوٗب جماعتن سۭتۍ باقٕے پَنٕنۍ اصلاح گژھِ۔ پَنٕنۍ اصلاح چھِ ضروٗری۔ دعوتٕچ کٲم ہٮ۪کن تِمے کٔرِتھ یِمن خۄداے سُنٛد علم آسہِ، قرآنُک علم آسہِ۔ وقيل زائدة، أي لتكونوا أمة۔ دَپان اکھ تفسیٖر تہِ چھِ آمٕژ کرنہٕ کہِ یہِ نسا چھَنہٕ، یہِ آسہِ سارنِین کَرٕنۍ، اَڑٮ۪ن نِش چھَنہٕ کَرٕنۍ، یہِ ہسا چھِ دعوتٕچ کٲم کَتھ کَرٕنۍ؟ سارنِین کَرٕنۍ۔ وقيل زائدة، ولا تكونوا كالذين تفرقوا عن دينهم، مہ بٔنِو تُہۍ تِمن لوٗکن ہٕنٛدۍ پٲٹھۍ یِمو تفرقہٕ تُلُکھ، انتشار تُلُکھ، یہِ ہسا یہِ پننِس دیٖنس منٛز۔ واختلفوا فيه، بیٚیہِ کٔرٕکھ تِمو اختلاف، من بعد ما جاءهم البينات، اَمہِ پتہٕ زِ آے تِمن نِش ننۍ ننۍ تہٕ واضح نِشٲنی۔ وهم اليهود والنصارى، تِم گٔے یہوٗد تہٕ نصارا۔ وأولئك لهم عذاب عظيم، یِمن لوٗکن ہٕنٛدِ خٲطرٕ چھُ دگ تُلوُن عذاب۔